پیارے بچو، السلام علیکم۔ آپ کو یاد ہوگا کہ ہم چوتھی جماعت کی اردو کا سبق مٹی کا تیل پڑھ رہے تھے۔ اس سبق کو ہم نے مکمل کیا ہے، تو آج کے ویڈیو میں ہم اس سبق کے کچھ سوالات کریں گے۔ سوال نمبر 1، مٹی کا تیل کہاں پایا جاتا ہے؟ پیارے بچو، مٹی کا تیل چھُ وَنان میٚژِ تیٖلَس، یعنی یہِ میٚژِ تیٖل کَتہِ چھُ لَبنہٕ یِوان، یہِ میٚژِ تیٖل کَتہِ چھُ آسان، یہِ کَتہِ چھُ نیران؟ اَمیُک جواب چھُ، مٹی کا تیل زمین کی گہرائی میں پایا جاتا ہے۔ یُس یہِ میٚژِ تیٖل چھُ آسان، یہِ چھُ زٔمیٖن چہِ گہرٲیی منٛز آسان، یہِ چھُ زٔمیٖن چہِ گہرٲیی منٛز لَبنہٕ یِوان۔ سوال نمبر 2، مٹی کے تیل کو زمین سے کیسے باہر نکالا جاتا ہے؟ یُس یہِ میٚژِ تیٖل چھُ، یہِ میٚژِ تیٖل کِتھ کٔنۍ چھُ زٔمیٖن منٛز نٮ۪بر یِوان کَڑنہٕ؟ اَمیُک جواب چھُ، مٹی کے تیل کو مشینوں کے ذریعے زمین سے باہر نکالا جاتا ہے۔ پیارے بچو، یُس یہِ میٚژِ تیٖل چھُ آسان، اَتھ چھِ مِشیٖنن ہٕنٛدِ ذٔریعہٕ زٔمیٖن منٛز نٮ۪بر یِوان کَڑنہٕ۔ یعنی یُس میٚژِ تیٖل چھُ، یہِ چھُ مِشیٖنن ہٕنٛدِ ذٔریعہٕ زٔمیٖن منٛز نٮ۪بر یِوان کَڑنہٕ۔ سوال نمبر 3، پٹرول کس طرح تیار کیا جاتا ہے؟ پٹرول کِتھ کٔنۍ چھُ یِوان تیار کرنہٕ؟ اَمہِ سوالُک جواب چھُ، مٹی کے تیل کو صفائی گھروں میں اچھی طرح صاف کیا جاتا ہے اور اس کا رنگ بھی تبدیل ہو جاتا ہے اور اسی صاف تیل کو پٹرول کہتے ہیں۔ پیارے بچو، یُس یہِ میٚژِ تیٖل چھُ آسان، یہِ چھُ صفٲیی گرن منٛز اَصٕل پٲٹھۍ صاف یِوان کرنہٕ۔ ییٚلہِ اَتھ صاف چھِ کران، اَمیُک یُس یہِ رنٛگ چھُ آسان، یہِ تہِ تبدیٖل گژھان۔ یعنی میٚژِ تیٖل چھُ صفٲیی گرن منٛز اَصٕل پٲٹھۍ صاف یِوان کرنہٕ، یُس اَمیُک یہِ رنٛگ چھُ آسان، یہِ چھُ تبدیٖل گژھان۔ تہٕ پتہٕ یُس یہِ صاف تیٖل چھُ بنان، أتھی صاف تیٖلَس چھِ پٹرول وَنان۔